یہِ زانہِ سُے ییٚمِس نٮ۪مازِ ہٕنٛز عظمت آسہِ، مومِن آسہِ، تٔمِس چھُ یہِ چھۄرٕ چھۄرٕ یہِ حدیث کرناوان۔ گۄڈٕنیُک حساب لگہِ نٮ۪مازِ متعلق۔ حالانکہ حج تہِ چھُ، روزٕ تہِ چھُ، تِم تہِ چھِ اہم۔ ییٚمِس ٹھیٖک درٛایہِ، تٔمِس درٛاے باقٕے اعمال ٹھیٖک۔ ییٚمِس نٮ۪ماز درٛاے خراب، تٔمِس درٛاے سارے اعمال خراب۔ پروردگارا، سانہِ نٮ۪ماز کر ٹھیٖک۔ یِم بنان سُنت مطابق۔ اَسہِ دِ نٮ۪مازن رٲچھ کرنُک توفیق۔ توے چھُس بہٕ ونان، صل صادٕ سۭتۍ، قبل ان تصلی علیک۔ نٮ۪ماز پر، جمعہ یوتُے نہٕ کینٛہہ، ییٚمۍ جمعہ کوٚر فرض، تٔمۍ کوٚر دِگر تہِ فرض۔ ییٚمۍ جمعہ کوٚر فرض، تٔمۍ مٲلِکُن کوٚر صبح تہِ فرض۔ صل قبل ان تصلی علیک، امہِ برونٛٹھ ژےٚ پرنے نٮ۪ماز، ژٕ کرکھ نہٕ حرکتٕے، ژےٚ ٲسی نہٕ پَیی مےٚ کیٛاہ چھُ یِوان پرنہٕ۔ ان یک صالحا فیقول قدمونی۔ اگر ژٕ رُت آسکھ، یہِ گوٚو للہٕ مت لاے، ژٕ آسکھ ونان مےٚ پکنٲیِو اصلی گرٕ کُن۔ وان یک غیر صالح، اگر ژٕ بدل آسکھ، بدل ووٚنُکھ امہِ پتہٕ لفظ۔ ژٕ آسکھ ونان، این تذهبون، تُہۍ کوٚت مےٚ نِوان؟ صحیح حدیث مبارک۔ ژٕ چیمپین چھُکھا، باڈی بلڈر چھُکھا، فلٲنۍ چھُکھا، ییٚتی چھُکھ۔ مگر اکھ وقت واتہِ، اتھ کرِ نہٕ ایتھیسٹ تہِ انکار۔ اکھ وقت واتہِ، چٲنۍ لاش یی تُلنہٕ، یِتھ کٔنۍ ژٕ کُنُے آوُکھ، کُنُے نیرکھ، کُنُے وۄتھکھ۔ یہِ حرام ورام روزِ ییٚتی۔ یہِ ہاے ہیلو، حرام ریلیشن، بدخٲری، بے حیٲیی، چرس، سگریٹ، یِم مستی روزِ ییٚتی۔ ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وآله وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أعوذ بالله السميع العليم من الشيطان الرجيم، من همزه ونفثه ونفخه. لقد كان لكم في رسول الله أسوة حسنة لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا. وقال النبي صلى الله عليه وسلم: اللهم إني أحرم المدينة كما حرم إبراهيم مكة، أو كما قال نبينا صلى الله عليه وآله وسلم. الحديث رواه الإمام مالك رحمه الله في الموطأ بسند صحيح. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. حمد و ثنا، شکر، تعریف، عظمت تہٕ کبریٲیی، بجر تہٕ تھزر، اول تہٕ ٲخر، اتھ چھُ لایق تہٕ مستحق اللہ ذوالجلال والاکرام، ییٚمِس ورٲے نہٕ کانٛہہ تہِ معبوٗد برحق چھُ۔ اللہ تعالیٰ ہٕے چھُ کائناتُک مشکل کشا تہٕ حاجت روا۔ ییٚمِس سُہ دِیہِ، تٔمِس نِنہٕ وول چھُنہٕ کانٛہہ، اور ییٚمِس اللہ تعالیٰ نِیہِ، تٔمِس دِنہٕ وول چھُنہٕ کانٛہہ۔ درود و سلام ٲسِن بر ذات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم اسہِ سارنٕے ہٕنٛدۍ رہبر اعظم چھِ، سٲنۍ مرشد کامل چھِ، اور یِم اللہ تعالیٰ ہن رحمت للعالمین علیہ الصلوۃ والسلام مبعوث فرمٲے۔ مسلمانو، آز زانو أسۍ اللہ تعالیٰ سٕنٛدِ توفیق تہٕ رحمت سۭتۍ، بیٚیہِ تٔمۍ سٕنٛدِ یژھنہٕ سۭتۍ حضرت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم اور وطن۔ یہِ چھُ اکھ حساس خطاب۔ جمعہ دۄہ چھِ أسۍ یِم کم چیٖز ونان، یِم کمٕے پہم باوان اور ونان حض اور بوزان۔ أکِس مسلمانس بلکہِ أکِس انسانس گژھِ یہِ تہِ پتہ آسٕنۍ وطنس متعلق کیٛاہ گژھِ أمۍ سُنٛد طور و طریٖقہٕ آسُن۔ وطن چھُ عربی لفظ حض۔ یہِ چھُ ناو تہِ گژھان استعمال، بہٕ چھُس عام فہمس منٛز ونان، اکھ گوٚو کلاسِک پٲٹھۍ حض۔ یہِ چھِ پٮ۪وان دۄنوَے چیٖز نظرِ تل تھاوٕنۍ، اکھ گوٚو عوام تہِ، بیٚیہِ گوٚو کلاس تہِ، واز تہِ تہٕ کلاس تہِ۔ وطن چھِ ونان جایہِ، امیُک جمع چھُ اوطان۔ کتھ مہ حض کر گوٚبرا، جمعہ دۄہ چھِنہٕ کتھ کرٕنۍ۔ وطن معنی گوٚو جاے، امیُک جمع چھُ اوطان، اور یہِ چھُ گژھان فعل تہِ استعمال۔ گوٚبرا، برونٛٹھ پٔکِو حض، یُس ییٚتٮ۪ن چھُنہ شرف، سُہ چھُنہٕ ہُتٮ۪ن شرف۔ ان اللہ وملائکتہ یصلون علی الصف الاول۔ صحیح حدیث چھُ، نبی صلی اللہ علیہ وسلمو فرمو، اللہ تعالیٰ چھُ رحمت سوزان، بیٚیہِ چھِ ملک رحمتٕکۍ دعا کران گۄڈٕنِکٮ۪ن صفن۔ اَسہِ کیٛاہ نیرِ آمدن پتہٕ کَنۍ بیٚہنہٕ سۭتۍ؟ پتہٕ کَنۍ چھےٚ ماچھ وسان حض۔ ییٚتٮ۪ن چھُ یہِ، سُہ گوٚو الا اگر مجبوٗری آسہِ پوٚتُس۔ اوطنہ چھِ ونان وطن بناونس۔ تُہۍ روٗزِو بڑٕ حساس حض۔ وطن چھِ ونان ییٚتٮ۪ن اکھ انسان چھُ روزان، ییٚتٮ۪ن أمِس گرٕ بار چھُ، ییٚتہِ زامُت تہِ آمُت چھُ، اتھ چھِ ونان وطن۔ وطن چھُنہٕ ضروٗری یہِ ہیٚکہِ مُلکٕے یوت ٲسِتھ۔ وطنس منٛز چھِ وسعت، یہِ ہیٚکہِ پنُن علاقہٕ تہِ ٲسِتھ۔ اکھ گوٚو مُلک، پتہٕ گٔے سٹیٹ، عربی زبانہِ منٛز چھِ ونان ولایہ، اور پتہٕ گوٚو قصبہٕ، ضلعہٕ، پتہٕ گٔے تحصیٖل۔ مُسلمانس گژھِ جغرافی سۭتۍ لیس آسُن۔ پتہٕ گوٚو پنُن علاقہٕ۔ پننِس علاقس منٛز چھُ گرٕ آسان، یہِ سورُے چھُ وطن۔ آز زانو أسۍ وطنس متعلق کِتھۍ ٲسۍ سٲنۍ رہبر اعظم حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وطنُک معنی زاننہٕ پتہٕ، وطنس چھِ عموٗمی طور زٕ قٕسم، یاد حض تھٲیزیو میانیو ٹاٹھیو۔ اکھ گوٚو انسٲنی وطن، بیٛاکھ گوٚو اللہ تعالیٰ ہن چھُ جانورن تہِ وطن تھوٚومُت، جاے تھٲومٕژ۔ اکھ کنفیوجن چھےٚ، ییٚلہِ أسۍ وطن لفظ چھِ بوزان، اَسہِ چھُ ذہنس منٛز انسان یِوان۔ حالانکہ وطنس چھُ وسیع معنی، عظیم معنی۔ ییٚتٮ۪ن تہِ جانور چھُ روزان، أمِس چھُ سُہ وطن۔ جنگلی جانورن چھُ وایلڈ لایف، جنگل وطن۔ کیٚمٮ۪ن تہِ کرٛیٖلن چھُ پنُن وطن۔ پرندن تہٕ چرندن چھُ پنُن وطن۔ توے چھِ فطرت اور نظام ربانی، اللہ تعالیٰ سُنٛد عظیم نظام۔ صبحٲے چھِ یِم جانور نیران، پتہٕ چھِ واپس وطن یِوان۔ اتھ چھُ حدیث مبارک تہِ کران تٲیید۔ جامع ترمذی کتاب الزہدس منٛز چھُ حدیث۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "لو تتوکلون علی اللہ حق توکلہ"۔ صحیح حدیث مبارک۔ اگر تُہۍ اللہ تعالیٰ ہس پٮ۪ٹھ تِتھ کٔنۍ کٔرِو بھروسہٕ، یِتھ کٔنۍ تٔمِس شوٗبہِ بھروسہٕ، "لرزقکم"، ل چھُ جواب، اللہ تعالیٰ دی تۄہہِ تِتھ کٔنۍ رزق۔ رزق دیُن چھنہٕ چٲنۍ کٲم۔ رزاق چھُ صرف اللہ تعالیٰ۔ چٲنۍ کٲم چھِ ژھارٕنۍ، محنت کرٕنۍ۔ "وما من دابة الا علی اللہ رزقها"۔ انسان چھنہٕ کتھٕے، اکھ جانور چھُنہٕ کائناتس منٛز ییٚمِس نہٕ اللہ تعالیٰ رزق دِوان چھُ، بلکہِ أکِس جایہِ چھُ، تُہۍ چھِو نہٕ یِمن جانورن وٕچھان رزق پکھن منٛز۔ تُہۍ چھِو نہٕ یِمن جانورن وٕچھان بیبٮ۪ن منٛز رزق۔ "اللہ یرزقها و ایاکم"، یِمن تہِ چھُ کھیاوناوان حضرت رزاق اللہ تعالیٰ، تۄہہِ تہِ چھُ اللہ تعالیٰ رزق دِوان۔ بیٚکِس جایہِ ووٚنُن، یہِ نہٕ پنٕنۍ اولاد کٔرِو قتل، اتھ منٛز یی ابارشن تہِ، یہِ نہٕ پنٕنۍ بچہِ کٔرِو قتل۔ بہٕ چھُسو تۄہہِ تہِ دِوان رزق، یِمن تہِ دِوان رزق۔ کتھ تھٲیِو حظ یاد۔ بیٚکِس جایہِ ووٚنُن، بہٕ چھُس یِمن تہِ دِوان رزق، تۄہہِ تہِ دِوان رزق۔ کتھ چھَنہ باسان کُنی؟ کتھ چھَنہ باسان کُنی حظ؟ "لا تقتلوا اولادکم خشیة املاق"، أکِس جایہِ چھُ سورُے املاق۔ "نحن نرزقکم و ایاہم ان قتلہم خطأ کبیرا"۔ اتھ ووٚن اللہ تعالیٰ ہن اورے بوٚڑ گۄناہ۔ اکھ گوٚو بوٚڑ گۄناہ سمجھاوُن۔ یِتھ کٔنۍ مفتی صٲب کڑِ، فقیہ صٲب کڑِ، عٲلِم کڑِ، یہِ گوٚو بوٚڑ گۄناہ۔ مگر یتھ چھُ اللہ تعالیٰ ہن اورے ووٚنمُت بوٚڑ گۄناہ، خطأ کبیرا، یعنی ذنبا کبیرا۔ بہٕ یِمہٕ واپس حظ۔ أکِس جایہِ ووٚنُن، أسۍ چھِ تۄہہِ دِوان رزق، یعنی مٲلِس تہٕ ماجہِ۔ پتہٕ ووٚنُن اولادن۔ بیٚکِس جایہِ ووٚنُن گۄڈٕ اولادن، پتہٕ ووٚنُن مٲلِس ماجہِ۔ کتھ چھَنہ باسان کُنی؟ مگر فرق وٕچھِو حظ میانیو ٹاٹھیو، یہِ چھِ بلیغ فرق، یہِ چھِ دقیق فرق۔ أکِس جایہِ چھُ اللہ تعالیٰ ونان امیرس، امیر مٲلِس ماجہِ، یِنہٕ ژےٚ گژھی راے، مےٚ پٮ۪ن یِم پالٕنۍ اور بہٕ بنہٕ غریٖب۔ بیٚکِس جایہِ ووٚنُن غریٖبن، یِنہٕ ژےٚ گژھی غُربتُک خوف، غُربتُک ڈر، مےٚ پٮ۪ن یِم پالٕنۍ۔ انداز وٕچھِو حظ، بہٕ دِمہٕ گۄڈٕ تۄہہِ رِزِق، پتہٕ یِمن رِزِق۔ گوٚو غریٖبس تہِ ووٚن اللہ تعالیٰ ہن، امیٖرس تہِ ووٚن اللہ تعالیٰ ہن، یہِ نہٕ اولاد مارکھ۔ نہ چھُ غریٖبسٕے جٲیِز، نہ چھُ امیٖرسٕے حلال اولاد مارُن حظ۔ أسۍ یِمو واپس، موضوع چھُنہٕ مےٚ وٕنکیٚس یہِ۔ ضمنن آیہِ یہِ کتھ۔ حضرت سلیمان علیہ السلام ییٚلہِ تِم وادی نملس منٛز وٲتۍ، یہِ چھُ قرآن حظ، نصِ قرآن۔ فلما اتوا وادی النمل، اللہ تعالیٰ ہن کوٚر یہِ درج۔ اللہ اکبر، اللہ اعظم، اللہ اعلیٰ۔ اللہ تعالیٰ ہس گٔے ریٚیہِ ہٕنٛز تیٖژاہ کتھ پسند۔ کُنہِ ساتہٕ کرٕ بہٕ اتھ پٮ۪ٹھ وٮ۪ژھنٲے۔ نتہٕ اگر اتھ آیتِ کریٖمس بہٕ سنہٕ، یہِ حظ یہِ مطلب خطبہٕ دِمہٕ، اتھ لگن پانٛژھ شےٚ جمعہ تیٚلہِ۔ پتہٕ ونہٕ ہا بہٕ اتھ أکِس آیتِ مبارکس منٛز کم علمٕکۍ سمندر چھِ، بصیرت تہٕ تربیتٕکۍ سمندر چھِ بٔرِتھ، اور کُس ڈسپلن چھُ یتھ منٛز۔ البتہ ییٚتٮ۪ن ونہٕ بہٕ صرف معنی یوت۔ فلما اتوا وادی النمل قالت نملة، أکہِ ریٚیہِ ووٚن، مےٚ چھِنہ وطنس دلیل دِنۍ، ریٚیَن تہِ چھُ وطن، کیٚمٮ۪ن تہِ چھُ وطن۔ ہُہ حدیث تہِ کرٕ بہٕ مکمل انشاءاللہ۔ أکہِ ریٚیہِ ووٚن، یا ایتها النمل، اے ریٚیو، ادخلوا مساكنكم، ادخلوا مساكنكم، وٲج ووٚن نہٕ أمۍ۔ اللہ تعالیٰ ہس گٔے ییٖژاہ کتھ پسند۔ توے چھُ رۄبہٕ سٕنٛدِس کلامس زٕ قٕسم حض۔ اکھ گوٚو ڈائریکٹ یہِ اللہ تعالیٰ ونہِ، اتھ چھِ ونان فاضل، مفضل۔ بیٛاکھ گوٚو یُس اللہ تعالیٰ ہن درج کوٚر۔ قرآنِ مجیدس منٛز چھِ کٲفرن ہٕنٛز کتھ تہِ کینٛہہ آمژٕ، اللہ تعالیٰ ہن کوٚر کوٹ۔ یہِ لگہِ زیادٕ پہم طالبِ علمن ضروٗرت، اگرچہِ سٲری گژھن طالبِ علم آسٕنۍ۔ علمس ما چھُ کانٛہہ ووت تہِ حد؟ ریو ووٚن، اے ریو، یہِ چھُ مکانس اہمیت، مکان کِژھ نعمت چھِ، حل حل مکان، اور وطن کِژھ نعمت چھِ۔ ریو، ادخلوا مساكنكم، پننٮ۪ن گرن منٛز أژِو، وٲج نہٕ کینٛہہ۔ حالانکہ عربی زبانہِ منٛز چھِ وٲج ونان بدل لفظ، حجر۔ لا يلدغ المؤمن في جحر مرتين، جحر۔ حدیث مبارک چھُ صحیح بخاری کتاب الادبس منٛز، مومنس چھنہٕ لگان دۄیہِ لٹہِ ٹۄپھ۔ اگر أمِس کانٛہہ ٹۄپھ دی، یہِ چھُ سُدران حض، یہِ چھُ حساس آسان، یہِ چھُنہٕ آسان نعوذ باللہ بے خبر، غٲفِل۔ اور امام بخاریَن کوٚر بابٕے حدیث، باب لا يلدغ المؤمن في جحر مرتين۔ تۄہہِ گژھِ حٲرت حض، امام بخاری سُنٛد فقہ یُس اوس، سٲری سمندر اگر کروکھ جمع، تِم واتن نہٕ تتھ۔ اکے مثال دِمہٕ ییٚتٮ۪ن تۄہہِ سمجھن موٗجوٗب، نعوذ باللہ بامبرن موٗجوٗب نہٕ حض کینٛہہ۔ سٲنۍ سلف کٕم ٲسۍ؟ اڑیو عٲلمو چھُ بخاری شریفس ییٚمہِ آیہِ تہِ کٔرمٕژ کٲم، رنگ برنگیٖن کامہِ چھِ حد بٔژ۔ اڑیو کٔر یہِ کٲم تہِ، تِمو کٔر صرف یُس باب چھُ امام بخاری، یتھ حض بخاری شریفس منٛز تقریباً 4300 باب، تِمو لیٚچھ اتھ پٮ۪ٹھ کِتاب، چیپٹرن پٮ۪ٹھ، صرف ناو حض۔ اور أکۍ عٲلمن چھےٚ صرف تقریباً کتاب الحیلس تامٕے یٲژ 18 جلدن منٛز کِتاب لیٚچھمٕژ۔ یہِ گٔے محنت، یہِ گٔے ایجوکیشن۔ آز چھِنہٕ ہٮ۪کان أسۍ بخاری شریف وٕچھِتھ، الا ماشاء اللہ، پرنٕچ چھنہٕ کتھٕے۔ خاص ہٮ۪تھ، خاص ہٮ۪تھ، الا ماشاء اللہ۔ یوٚتام نہٕ أسۍ بخاری شریف کھولو، پتہٕ پرو امہِ کِس مٲہِرس نِش بخاری شریف، توٚتام کتہِ چھِ ایجوکیشن؟ رِزلٹ وِزلٹ چھُ مُبارک، 594، 595 وغیرہ وغیرہ، یہِ چھُ مُبارک حض۔ مگر مُبارک چھُ یہِ تٔمِس بچس مُبارک خصوٗصی، ییٚمِس بخاری آسہِ أکِس اتھس منٛز، بیٚکِس اتھس منٛز آسہِ فزکس تہٕ کیمسٹری، أکِس اتھس منٛز آسہِ مسلم، میانیو ٹاٹھیو، اکھ اکھ کتھ تھٲیِو زِ یاد، یہِ چھِ سٲنۍ زندگی، بیٚکِس اتھس منٛز آسہِ اناٹامی، أکِس اتھس منٛز آسہِ سنن ابی داؤد، سنن بیہقی، بیٚکِس اتھس منٛز آسہِ ایمبریالجی ہٕنٛز کِتاب۔ یہِ گوٚو مُبارک۔ ژھرے ٹھُلہٕ ٹرٛے کیٛاہ کران؟ ژھرے ٹھُلہٕ ٹرٛے چھِ أمِس ماسہٕ انان، پتہٕ چھِ یِمے ٹھوٗل والان یہِ کُنہِ ساتہٕ۔ یا اتھ مُبارکس چھُ تیٚلہِ شوٗب، ٹھوٗل پیٖٹ کیٛاہ، ٹرٛے کیٛاہ نِیِن حض پیٖٹی، کانٛہہ پرواے چھُنہٕ اگر طاقت آسہِ۔ مگر تٔمِس چھُ یہِ مُبارک۔ تۄہہِ آسہِ کتھ آمٕژ سمجھ؟ اکہِ طرفہٕ درٛاو یہِ فٔسٹ پوزیشن، 598 کیٛاہ گوٚو؟ 55 أنۍ أمِس، الحمدللہ۔ بیٚکہِ طرفہٕ چھُ یہِ حافظِ کلام اللہ تہِ۔ یہِ گوٚو نور علیٰ نور۔ یہِ گٔے بیلنس۔ اگر یہِ برج مۄکلہِ، برج تھوٚومُت چھُ اَسہِ، مسٹر تہِ مولوی، دیٖن تہِ دُنیا، سٲنۍ بٔڑۍ بٔڑۍ مسلہٕ گژھن حل۔ اکہِ طرفہٕ آسہِ بچہِ سون یا بچی سٲنۍ پردس منٛز، یہِ آسہِ عظیٖم تہِ بے مثال ڈاکٹر، بیٚکہِ طرفہٕ آسہِ عالمہ تہِ محدثہ۔ بہٕ دپہٕ نہٕ یہِ بنِن بٔڑ عالمہ، مگر بُنیاد آسہِ أمِس پتہ۔ اکہِ طرفہٕ آسہِ أمِس پتہ what is nutrition اور بیلنسڈ ڈائٹ، بیٚکہِ طرفہٕ آسہِ أمِس پتہ what is حدیث۔ ما أضيف إلى رسول الله صلى الله عليه وسلم من قول أو فعل أو تقرير أو صفته خلقية وخلقية۔ یہِ گوٚژھ أمِس ٹِپ آف ٹنگ آسُن یاد۔ یہِ چھُ مُبارک۔ أمِس گژھِ نہٕ صرف آسٕنۍ أزکِس زمانس منٛز یہِ پتہ، صرف فقہ کیٛاہ گوٚو، بس یُتُے یوت۔ أمِس گژھِ یہِ تہِ پتہ آسٕنۍ کہِ وِٹامِن کیٛاہ گوٚو، پروٹیٖن تہٕ کیلشیم کتھ چھِ ونان۔ یہِ لگہِ أمِس دیٖن سمجھنس منٛز تہِ ضروٗرت۔ دٔپِو، مولوی صٲب کیٛاہ حض ونان وِٹامِن ممبرس پٮ۪ٹھ؟ یہِ چھُ ممبرسٕے پٮ۪ٹھ ونُن۔ بدقسمتی، بدأ الإسلام غريبا وسيعود كما بدأ۔ فطوبى للغرباء۔ اڑٮ۪ن باسہِ ممبرس پٮ۪ٹھ فزکس، کیمسٹری، وٹامن ونُن عجیب، حالانکہ یہِ اوس نہٕ عجیب۔ یہِ ما ووٚنُے اَسہِ الا ماشاء اللہ۔ اکھ مثال دِمہٕ بہٕ تۄہہِ۔ رسول اللہ ٲسۍ کھٮ۪وان تریل تہٕ کھٔزٕر اِکوَٹے۔ اَکٕے مثال۔ بہٕ دِمہٕ ہتہٕ بٔز مثال، مگر تیٚلہِ روزِ مےٚ أتی خطاب۔ تریل تہٕ کھٔزٕر ٲسۍ اِکوَٹے کھٮ۪وان۔ آز چھِ أسۍ ساینسٕچ انبار کِتاب پران اتھ متعلق۔ اکہِ طرفہٕ اوس کھٔزٕر گرم، بیٚکہِ طرفہٕ اوس بیٛاکھ چیٖز سرد، سرد پلس گرم۔ یہِ اوس مزاجی مبارک تِمن۔ گرم تہٕ سرد ٲسۍ اِکوَٹے کھٮ۪وان۔ أڑۍ چھِ 13 13 تُجہِ کھٮ۪وان اِکوَٹے۔ بہٕ دَپہٕ نہٕ حرام چھُ، مگر طریٖقہٕ چھُ غلط۔ کَتہِ روزن میادٕ ییٚلہِ أسۍ سُنتن کٔر مخالفت؟ أسۍ گٔے دُنیا منٛز تہِ بے سکوٗن، پروردگارا، ٲخرتس منٛز کٔرۍ زِ رٲچھ۔ اگر ٲخرت آسہِ آباد، دُنیا چھُ آٹومیٹِکلی آباد۔ بہٕ دِمہٕ تۄہہِ اکھ لاجِکل مثال اکھ۔ اگر بہٕ تۄہہِ وَنہٕ، مےٚ حظ گوٚژھ ترٛیش، تُہۍ ما أنِو ژھٔرٕے ترٛیشی حظ؟ تُہۍ أنِو گِلاس تہِ حظ یا جگ تہِ۔ یِہوٚے چھُ، ییٚمِس ٲخرت چھُ آباد، تٔمِس چھُ دُنیا تہِ آباد۔ ییٚلہِ بہٕ وَنہٕ تۄہہِ ترٛیش، تُہۍ أنِو گِلاس تہِ پانَے۔ ژھٔرٕے ترٛیش أنِو نہٕ تُہۍ کینٛہہ۔ اللہ اَسہِ کر دُنیا تہِ آباد، اَسہِ کر ٲخرت تہِ آباد۔ بہٕ یِمہٕ واپس حظ۔ وطن چھُ جانورن تہِ۔ اللہ تعالیٰ ہس گٔے تیٖژاہ کتھ پسند، ووٚنُن قرآنس منٛز، "لا يحطمنكم سليمان وجنوده وهم لا يشعرون۔" ریو، یہِ نا تۄہہِ سلیمان علیہ السلام مانڈیو۔ کتھ وٕچھِو حظ، تٔمۍ ووٚنُے تۄہہِ سلیمان علیہ السلام قتل کریو۔ اللہ اکبر۔ ریٚیہِ تہِ چھُ اللہ تعالیٰ ہن شعوٗر دیُتمُت، احساس دیُتمُت، پیغمبر ہیٚکہِ نہٕ ریٚیہِ تہِ مٲرِتھ بے گۄناہ، انسان چھَنہٕ کتھٕے۔ تُہۍ سوٗنٛچِو بہٕ کیٛاہ ونان چھُس۔ عقل ٲس ونان، یہِ گژھِ ونُن، تُہۍ مٲرِو۔ کتٮ۪ن تام چھُ مےٚ لیوٚکھمُت اتھ پٮ۪ٹھ آرٹِکل اکھ، تقریباً 50 مسلہٕ امہِ منٛز لگ بگ کٔڑمٕتۍ، امہِ آیتہٕ منٛز تقریباً۔ کُنہِ ساتہٕ ونہٕ بہٕ تۄہہِ انشاءاللہ، اللہ تعالیٰ سٕنٛدِ توفیٖق سۭتۍ۔ ریٚیَن ووٚن نہٕ یہِ نہٕ تۄہہِ مٲرِو، بلکہِ کیٛاہ ووٚنُن؟ یہِ نہٕ تۄہہِ لتہٕ منٛڈ، لتہٕ منٛڈ ہیٚکہِ گٔژھِتھ بے خبری منٛز۔ سُہ چھُ وهم لا يشعرون، بے خبری منٛز، تِمن آسہِ نہٕ پَیی۔ عقل چھےٚ ونان، ریٚیہِ گوٚژھ ونُن، بعض اہل علم چھِ ونان، ریٚیہِ گٔژھ ونٕنۍ ریٚیو۔ ریٚیہِ چھَنا؟ ریٚیہِ چھِ أسۍ کران استعمال مد۔ مسکونانِ فیمانین چھِنا پران زٔنۍ تہِ مرد، مگر ریٚیہِ ووٚن مرد، ریٚیہِ ووٚن نر۔ بعض اہل علم چھِ ونان، دپان، ریٚیہِ گوٚو یُتھ ہٲبت، یُتھ اوس ادب۔ سمجھن موٗجوٗب شرم و حیا پیغمبر سُنٛد۔ یُتھ اوس ڈسپلن، ریٚیہِ اوس ونان ریٚیو۔ خبر ریٚیہِ چھِ ونان مادہ حظ، مگر ریٚیہِ ووٚن نر۔ ریٚیہِ اوس یوٗتاہ ادب، أمِس اوس ونُن ہُہ کتھ، أمۍ ؤنۍ یہِ کتھ۔ اللہ تعالیٰ ہن کٔر سۄے کتھ درٕج۔ یہِ چھِ امانت حظ۔ 2000 ؤری برونٛٹھ یہِ ریٚیہِ ؤنۍ کتھ۔ بعض چھِ ونان أمِس گٔے غلطی گرامٹِکلی، أمِس اوس ونُن ادخلن، أمۍ ووٚن ادخلوا، یہِ چھِ بعض ونان۔ البتہ گرامٹِکلی چلہِ یہِ تہِ حظ۔ کینٛہہ چھِ ونان أمِس اوس ونُن ادخلن، أمۍ کیٛاہ ووٚن؟ ادخلوا۔ یہِ غلطی کٔمِس چھِ گٔمٕژ؟ اللہ تعالیٰ ہن کٔر غلطی ہٮ۪تھ یہِ درٕج۔ ییٚتٮ۪ن ووٚن مےٚ ضمنن، یہِ پیوٚو مےٚ یاد یہِ حدیث تہِ۔ جامع اہل حدیث نٔٹۍ پور روٗد اوترٕ حدیث، اتھ گوٚو یہِ لفظ مِس حظ، مٔشِتھ۔ تتہِ اوس مےٚ پٔتِم خطاب رسول اللہ صلی اللہ علیہ وسلم اور جانن ہٕنٛز رٲچھ۔ اکھ کتھ گٔیے تتہِ مشرف، یُس ییٚتٮ۪ن ونہٕ بہٕ۔ اَکہِ ریٚیہِ دِژ ٹۄپھ پیغمبرس، صحیح مسلمس منٛز چھُ۔ ریٚیہِ دِژ ٹۄپھ، أمۍ زول ریٚیہِ ہُنٛد اولٕے پیغمبرن۔ تتٮ۪ن گٔیے أمِس مشرف۔ مشرف گژھِ نہٕ صرف اللہ تعالیٰ ہسٕے یوت۔ امہِ پتہٕ چھُ حدیث مبارکس منٛز، یتھ پٮ۪ٹھ امام نوویَن باب چھُ گوٚڑمُت، ریٚیہِ مارٕنۍ چھِ منع، یُس مےٚ تتٮ۪ن ونے۔ البتہ ییٚتٮ۪ن ونہٕ بہٕ یہِ کتھ، یُس مےٚ تتٮ۪ن مٔشِتھ گوٚو۔ چھُنا، برادری چھِ کُنی حظ، عیال چھُ کُنُے۔ تتٮ۪ن گٔے مےٚ یہِ کتھ مٔشِتھ۔ اللہ تعالیٰ ہن کٔر پیغمبرس وحی، کتھِ کٔرۍزیو غور۔ اَکہِ طرفہٕ سٲری امنٕکہِ دم، پیٖسٕچہِ کِتابہٕ، پیٖسٕچہِ کانفرنسہٕ، بیٚکہِ طرفہٕ اکھ لفظ۔ اللہ تعالیٰ ہن کوٚر پیغمبرس وحی، تنبیہ، اے میانہِ پیغمبر صلی اللہ علیہ وسلم، علیہ الصلوۃ، یہِ اوس برٛونٛہِم پیغمبر اکھ۔ اگر اَکہِ ریٚیہِ کٔر غلطی تہِ، باقیو ریٚیو کیٛاہ کوٚر؟ اَدٕ جواب۔ یہِ چھُ اسلام حض۔ مےٚ دِ جواب، ہُمو ریٚیو کیٛاہ کوٚر؟ توے ونہِ قٲتِل، یہِ حض مقتوٗل، بے گۄناہ مقتوٗل، یُس تہِ آسہِ، مُسلمان غٲر مُسلمان، یہِ ونہِ، "ربّ سلہ لم قتلنی"، صحیح حدیث۔ أمِس پرٛژھ تہٕ أمۍ کیٛازِ کوٚرنَس بہٕ قتل، مےٚ کیٛاہ اوس کوٚرمُت؟ یعنی گژھِ ذلیل و خوار حض۔ اور قیامت کہِ دۄہ بروز محشر حقوق العبادس منٛز لگہِ گۄڈٕنیُک سوال خوٗنس متعلق۔ اول ما یقضی فی الدماء، یہِ چھُ اسلام حض۔ اور عبادتس منٛز لگہِ گۄڈٕنیُک سوال نمازِ متعلق۔ پروردگارا سانٮ۪ن گۄنہن کر مغفرت۔ اہن دۄنوَے۔ حقوق اللہس متعلق گژھِ گۄڈٕ سوال کتھ متعلق؟ اذا صلحت صلح سائر الاعمال و اذا فسدت فسد سائر الاعمال۔ اول ما یحاسب فی الصلاۃ۔ یہِ زانہِ سُے ییٚمِس نمازِ ہٕنٛز عظمت آسہِ، مومن آسہِ، تٔمِس چھُ یہِ چھۄرٕ چھۄرٕ حدیث کرناوان۔ گۄڈٕنیُک حساب لگہِ نمازِ متعلق۔ حالانکہ حج تہِ چھُ، روزٕ تہِ چھُ، تِم تہِ چھِ اہم۔ ییٚمِس ٹھیٖک درٛایہِ، تٔمِس درٛایہِ باقٕے اعمال ٹھیٖک۔ ییٚمِس نماز درٛایہِ خراب، تٔمِس درٛایہِ سارے اعمال خراب۔ پروردگارا، سانہِ نماز کر ٹھیٖک۔ یِمن حض سُنت مطابق اَسہِ نمازن رٲچھ کرنُک توفیق۔ توے چھُس بہٕ ونان، صل صادٕ سۭتۍ، قبل ان تصلی علیک۔ نماز پر، جمعہ یوتُے نہٕ کینٛہہ، ییٚمۍ جمعہ کوٚر فرض، تٔمۍ کوٚر دِگر تہِ فرض۔ ییٚمۍ جمعہ کوٚر فرض، تٔمۍ مٲلِکن کوٚر صبح تہِ فرض۔ صل قبل ان تصلی علیک، امہِ برونٛٹھ ژےٚ پرنے نماز، ژٕ کرکھ نہٕ حرکتٕے، ژےٚ آسی نہٕ پَیی مےٚ کیٛاہ چھُ یِوان پرنہٕ۔ ان یک صالحا فیقول قدمونی۔ اگر ژٕ رُت آسکھ، یہِ گوٚو للہٕ مت لاے، ژٕ آسکھ ونان مےٚ پکنٲیِو اصلی گرٕ کُن۔ وان یک غیر صالح، اگر ژٕ بدل آسکھ، بدل ووٚنُکھ امہِ پتہٕ لفظ۔ ژٕ آسکھ ونان، این تذهبون، تُہۍ کوٚت مےٚ نِوان؟ صحیح حدیث مبارک۔ ژٕ چیمپین چھُکھا، باڈی بلڈر چھُکھا، فلٲنۍ چھُکھا، ییٚتی چھُکھ، مگر اکھ وقت واتہِ، اتھ کرِ نہٕ ایتھیسٹ تہِ انکار۔ اکھ وقت واتہِ، چٲنۍ لاش یی تُلنہٕ، یِتھ کٔنۍ ژٕ کُنُے آوُکھ، کُنُے نیرکھ، کُنُے وۄتھکھ۔ یہِ حرام ورام روزِ ییٚتی۔ یہِ ہاے ہیلو، حرام ریلیشن، بدخٲری، بے حیٲیی، چرس، سگریٹ، یِم مستی روزِ ییٚتی۔ کۭتیاہن آسن سگریٹ ڈبی ییٚتی، چرسہٕ پھٕٹجی ییٚتی، مگر یہِ آسہِ عالمِ برزخس کُن پکان تہِ روا۔ نبی صلی اللہ علیہ وسلم فرمو، اسرعوا بالجنازہ، جلدی کٔرۍزیو أمِس۔ یہِ چھُنہٕ تۄہہِ میت شانن پٮ۪ٹھ کینٛہہ، بظٲہِر چھُ میت، بظٲہِر چھُ انسان مسلمان، مگر فرمووُکھ، یہِ چھُ تُہۍ بور والان، پھیٚکیو پٮ۪ٹھ بۄن تراوان پتھر۔ توے فرمووُکھ، أکِس چھےٚ راحت مِلان مُصیبتو سۭتۍ مومنس، موطا امام مالکس منٛز۔ أکِس چھےٚ راحت مِلان، یہِ چھُ گژھان آزاد غمو تہٕ تفریٖقو نِش۔ چھُنہٕ حض؟ تحفۃ المؤمن الموت، أمِس چھُ تحفہٕ، گفٹ، یہِ ساروی کھۄتہٕ بوٚڑ گفٹ۔ البتہ مرُن چھُنہٕ منٛگُن۔ بیٛاکھ چھُ أمِس نِش چھِ راحت لبان، دَپان بلاے ژٔج۔ بظٲہِر پوٚرُکھ جنازٕ، بظٲہِر چھُ تابوٗت لاش۔ نبی صلی اللہ علیہ وسلمو فرمووُکھ، باقی چھِ ونان راحت لبان۔ یہِ تہِ گوٚو وطن حض میانیو ٹاٹھیو، یِم درٛایہِ اصلی وطن۔ کن فی الدنیا کأنک غریب او عابر سبیل۔ صحیح مسلم، کتاب الزہد۔ یَتھ دُنیاہَس منٛز روٗزِ ٹرٛیولر سٕنٛدۍ پٲٹھۍ۔ غریٖب معنی گوٚو نا کٲشُر؟ یَتھ دُنیاہَس منٛز روٗزِ مُسافِر سٕنٛدۍ پٲٹھۍ۔ ییٚتہِ پٮ۪ٹھ گژھِ کانٛہہ دہلی، ییٚتہِ پٮ۪ٹھ گژھِ کانٛہہ عرب، أمِس چھِنہ فِکر آسان واپس یِمہٕ بہٕ پننِس عیالس منٛز۔ توے ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِنہ رہبر و دین و دنیا۔ ییٚلہِ سفر آسکھ مۄکلاوان، واپس ٲسۍ زِ جلدی کران گرٕ۔ أڑۍ چھِ وَنان، بہٕ حظ کَرے 8 دۄہَن اٮ۪نجاے پَتہٕ، 8 دۄہَن۔ أڑۍ چھِ خاندارنہِ تہِ چھِ آسان اَڑٮ۪ن بٲژ آسان، نَیہِ رٮ۪تہٕ یِوان واپس۔ زیادٕ چھُ کھۄتہٕ زیادٕ 4 رٮ۪تھ یُن واپس۔ یہِ چھُ قانوٗن حظ۔ یُس یہِ میریٖڈ آسان، پَتہٕ ہیٚکہِ واپس گٔژھِتھ اگر ضروٗرت آسہِ۔ 4 وٕہٕرۍ چھُنہٕ یُن واپس۔ دَپہِ، بہٕ چھُس تاجرِ اعظم، نَتہٕ چھُ یہِ حق تلفی کران۔ کانٛہہ دَپہِ، بہٕ حظ چھُس ہوٲیی پونٛسہٕ سوزان خانٛدارنہِ، ؤری گٔژھِتھ، یہِ چلہِ نہٕ۔ أمِس چھُ 4 رٮ۪تۍ زیادٕ چھُ کھۄتہٕ زیادٕ کیٛاہ یُن؟ اَتھ چھِ وَنان ایلا تہِ، شریعت کہِ زبانہِ منٛز، شریعتس منٛز۔ ایلا معنی گوٚو، اگر دۄن بٲژن گژھِ اختلاف، خانٛدار دَپہِ، بہٕ نہ حظ دِمہٕ نہٕ طلاق کینٛہہ، البتہ دوٗر روزٕ بہٕ تامَتھ، اَتھ چھُ لِمِٹ 4 رٮ۪تھ۔ یہِ چھُنہ فطرتُک دیٖن۔ رٮ۪تس تہِ ہیٚکہِ روٗزِتھ الگ، 2 رٮ۪تن تہِ ہیٚکہِ روٗزِتھ کمرسٕے منٛز۔ اَتھ چھِ وَنان ایلا۔ 4 رٮ۪تھ برونٛٹھ برونٛٹھ، 4 رٮ۪تن تام۔ البتہ اگر 4 رٮ۪تھ زیادٕ گوٚو، پتہٕ چھِ اَمِکۍ احکام الگ۔ کُن فی الدنیا کأنک غریب۔ دُنیاہس منٛز روٗزِ کِتھ کٔنۍ؟ ییٚتٮ۪ن آسکھ، ییٚمہِ ساتہٕ آسکھ، زن آسکھ ژٕ مُسافِر۔ یِتھے کٔنۍ روزِ۔ او عابر سبیل۔ عبداللہ بن عمر رضی اللہ عنہما، ییٚلہِ تِمو یہِ حدیث بوٗز، میانیو ٹاٹھیو، تِہُنٛد بوزُن اوس الگ۔ شانن پٮ۪ٹھ تھووس دستِ مبارک نبی صلی اللہ علیہ وسلم۔ اتھ چھِ ونان میتھڈالجی، ٹیٖچِنٛگ میتھڈالجی۔ أڑۍ ٹیٖچر وٕچھ مےٚ کِکہٕ کڑان لڑکن، بچین تہِ، بُرٕ لفظ ونان، خطرناک لفظ۔ تِم لفظ ونہٕ نہٕ بہٕ ییٚتٮ۪ن۔ ہاں، ادب ہیٚچھناوُن تہٕ روب داب کر ژٕ صحیح پٲٹھۍ، مگر أکِس لڑکی کڑٕنۍ کِکہٕ، بد لفظ ونُن۔ توٚتام بنی نہٕ ٹیٖچر ٹیٖچر، یوٚتام نہٕ استاد اعظم حضرت محمد رسول اللہ پرِ صلی اللہ علیہ وسلم۔ اڑیو عٲلمو چھِ لیچھمٕژ ساسن ساسن ورقن پٮ۪ٹھ کِتاب، 700، 800 پٮ۪ٹھ، تِم کِتھ استاد ٲسۍ، استاد فیٖلڈس منٛز۔ شانن پٮ۪ٹھ تھووس اتھٕ، ہٮ۪س تھاوس مےٚ کُن، عبداللہ بن عمرس رضی اللہ عنہما۔ شانن پٮ۪ٹھ کیازِ تھووُکھ اتھٕ؟ شفقت۔ ییٚلہِ بچس تھاوو نا شانن پٮ۪ٹھ اتھٕ، بچی نہٕ حظ کینٛہہ، وۄپر بچی، بچس حظ، لڑکس، گوٚبرا محنت کر، شانس پٮ۪ٹھ۔ أڑۍ چھِ شانن دِوان چوب۔ شانن پٮ۪ٹھ تھووس اتھٕ، پتہٕ ووٚنہس یہِ حدیث۔ عبداللہ بن عمرن ییٚلہِ یہِ حدیث بوٗز، پتہٕ اوس امہِ پتہٕ ونان عبداللہ بن عمر رضی اللہ عنہما، اذا اصبحت فلا تنتظر المساء۔ یہِ بنٲوزِ پنٕنۍ زندگی ژٕ۔ ییٚلہِ صُبحٲے آسکھ، شامُک انتظار کٔرزِ نہٕ۔ ییٚلہِ شامس آسکھ، صُبحُک انتظار۔ یہِ چھُنہٕ صرف مرنہٕ وِزِ ونُن، دپان مرُن سارنٕے، مرنہٕ وِزِ ونان۔ ییٚلہِ مرُن سارنٕے، ژٕ کیٛاہ کران تیٚلہِ؟ الا ماشاء۔ نماز کتہِ؟ شرم و حیا کتہِ؟ حلال کتہِ؟ یہِ چھُکھ ژٕ مرنہٕ وِزِ ونان؟ مرُن چھُ سارنٕے۔ عام وٕچھِو تُہۍ جنازس منٛز ونان، ہے، آز درٛاو یہِ، امہِ پگاہ، امہِ پتہٕ أسۍ۔ یہِ چھُ بنومُت فیشن اَسہِ، الا ماشاء اللہ۔ بیٚیہِ چھُ قبرن تھوٚومُت لیکھنہٕ خٲطرٕ اَسہِ، کُلُّ نفسٍ ذائقۃ الموت۔ کنٮ۪ن چھُنہٕ لیکھُن یہِ۔ یہِ چھُ پننہِ زندگی لیکھُن حظ۔ کُلُّ نفسٍ ذائقۃ الموتُک معنی گوٚو، ژٕ مرکھ کُنہِ تہِ وِزِ۔ اتھ چھُنہٕ مشورٕ۔ اتھ یی نہٕ ژےٚ پرٛژھنہٕ۔ تۄہہِ چھا بوٗزمُت کُنہِ جایہِ کٲنٛسہِ ہا ونہٕ اکھ دۄہ کڑ ژٕ؟ کم من مریض، کۭتیاہ بٮ۪مار ؤری واد کڑان، پتہٕ واتان اجل۔ اور کم من صحیح، حضرت علی فرمان، کۭتیاہ ٹھیٖک ٹھاک، کِہیٖنۍ نہٕ، نہ شُگر، نہ بلڈ پریشر، اللہ تعالیٰ بچٲیِن، نہ کینسر، نہ کانٛہہ چیٖز۔ صُبحٲے ایگزرسائز کران، شامس آسان لاش قبرِ منٛز۔ یہِ تہِ چھُ وطن حظ، اصلی وطن۔ بہٕ یِمہٕ واپس، اللہ تعالیٰ ہن گٔنٛزرٲو وطن نعمت۔ فرماو اللہ سبحانہ و تعالیٰ، "واذکروا اذ انتم قلیل"۔ مےٚ کُن تھاو حظ ہٮ۪س۔ ژٕ کر یاد ییٚمہِ ساتہٕ تُہۍ کم ٲسِو۔ یہِ چھُ اللہ تعالیٰ گٔنٛزراوان نعمت۔ تُہۍ ٲسِو کم، اللہ تعالیٰ ہن کیٛاہ کٔرنو؟ مستضعفون فی الارض، کمٕے یوت نہٕ کینٛہہ، تۄہہِ پٮ۪ٹھ اوس آسان ظُلم یِوان کرنہٕ۔ تُہۍ ٲسِو آمٕتۍ کمزور بناونہٕ۔ تخافون یتخطفکم الناس، تُہۍ ٲسِو کھۄژان اَسہِ گژھِ نہٕ لُکھ کھیٚنۍ۔ بیٚیہِ بوٗزِو حظ اَکہِ لَٹہِ میٛانیو ٹاٹھیو۔ سورہ انفالس منٛز چھُ اللہ تعالیٰ فرمان، تۄہہِ اوس خوف، تۄہہِ گوٚژھ نہٕ دُشمن کھیوٚن۔ یتخطف آو لفظ۔ فآواکم، پس تٔمۍ دیُتنو ٹھِکانہٕ۔ مکس منٛز اوسوٕ یُتھ ظُلم گژھان تۄہہِ، مدیٖنٕکۍ بنٲونو۔ فآواکم، پیغمبر صٲبس تہِ ووٚنُن، ووجدک ضالا فہدی ووجدک عائلا فاغنی۔ امہِ پتہٕ فرمان اللہ سبحانہ و تعالیٰ، امہِ پتہٕ کٔرنو تُہۍ، تۄہہِ دیُتنو ٹھِکانہٕ، وأیدکم، بیٚیہِ کوٚرنو مدد، ورزقکم من الطیبات، بیٚیہِ دیُتنو پاک تہِ صاف، پاک تہِ صاف دیُتنو۔ اگر یژھِ ہا تُہُنٛد کھٮ۪ن تھایا موٚکُر، یِتھ کٔنۍ أڑۍ مٔکٕرۍ جانور چھِ کھٮ۪وان، مگر تۄہہِ دیُتنو سُہ کھٮ۪ن، تُہۍ چھِو وٕچھتھٕے خۄش گژھان۔ یہِ چھُ مٲلکہٕ سٕنٛز مرضی حظ، مٲلکہٕ سٕنٛز عنایت۔ اللہ تعالیٰ فرماوان، ورزقکم من الطیبات۔ بیٚیہِ بوٗزِو حظ، کم ٲسِو، مدد کوٚرنو، ٹھِکانہٕ دیُتنو، رزقِ حلال دیُتنو، پاک دیُتنو، کمہِ موٗجوٗب؟ کمہِ حظ موٗجوٗب؟ لعلکم تشکرون، تاکہِ تُہۍ کٔرِو اللہ تعالیٰ شُکر پننہِ زیوِ سۭتۍ، پننہِ دِلہٕ سۭتۍ، پننہِ جسمہٕ کیو تانو سۭتۍ کٔرِو تُہۍ شُکر۔ مزید فرمان اللہ سبحانہ و تعالیٰ، اللہ تعالیٰ فرمان مزید، یہِ وطن کۭژاہ بٔڑ نعمت چھِ اور یہِ کۭژاہ رحمت چھِ۔ اللہ تعالیٰ فرمان ابراہیم علیہ السلامس متعلق، پننِس خلیلس متعلق۔ حضرت خلیلن تھوو پنُن عیال مکہ شریفس منٛز۔ پروردگارا، اسہِ واتناو بار بار مکہ مکرمہ، بار بار مدینہ طیبہ۔ أتی کوٚر ربس دعا، ربنا انی اسکنت من ذریتی بوادی غیر ذی زرع۔ پروردگارا، مےٚ تھوو یہِ پنُن عیال، پنٕنۍ ذُریت تتھ وادی منٛز۔ وادی لفظ، وادی چھِ ونان ریگِستانس، صحراہس۔ توے چھِنہ کٔشیٖر تہِ ونان وادی۔ ییٚتہِ چھِ زیادٕ پہاڑ حظ، ییٚتہِ چھِ کوہ زیادٕ، ییٚتہِ چھِ مٲدان زیادٕ۔ وادی چھُ عربی لفظ حظ۔ موسیٰ علیہ السلامس تہِ آو وننہٕ، انک بالوادی المقدس طوی، کوہِ طورس۔ دجال اژِ نہٕ ژورن جاین، اکثر چھِ أسۍ پتہ دۄن جاین، مکہ مدینہ۔ صحیح چھُ یہِ تہِ، مگر أکِس صحیح روایتس منٛز چھِ ژور جایہِ۔ مسجد اقصیٰ تہِ اژِ نہٕ یہِ کِہیٖنۍ۔ اور ژوٗرِم صحیح روایت، کوہِ طورس پٮ۪ٹھ تہِ یی نہٕ کِہیٖنۍ۔ وکلم اللہ موسیٰ تکلیما۔ اتھ پہاڑس پٮ۪ٹھ اوس اللہ تعالیٰ پیغمبرن سۭتۍ کتھ کران۔ برونٛہہ پہن پٔکِو حظ ٹاٹھیو، برونٛہہ پہن پٔکِو حظ، یہِ چھُنہٕ بیٚہنُک طریٖقہٕ حظ۔ برونٛہہ پہن پٔکِو، یہِ چھُ عیال حظ، یہِ کتہِ گژھِ مےٚ؟ برونٛہہ پہن پٔکِو حظ۔ برونٛہہ بیٚہنُک طریٖقہٕ کیٛازِ ووٚن مےٚ؟ أکِس نفرس چھُ أچھ بنٛد حظ، یہِ چھُنہٕ نِندرِ خۄطبہٕ، یہِ چھِ زندگی اَسہِ، آکسیجن کھۄتہٕ اہم۔ بہٕ کیٛاہ وَنان چھُس؟ ییٚلہِ أسۍ عزم کرو نا أکِس سیکنڈس، اسلام چھِ مےٚ زندگی، اسلام ورٲے کرٕ نہٕ بہٕ کِہیٖنۍ 24 گٲنٛٹن، بس یِہے چھِ آبٲدی۔ اور انشاءاللہ تَمے سۭتۍ گژھِ، تَمے سۭتۍ، تَمے ساتہٕ فلسطین تہِ آزاد انشاءاللہ۔ مگر عزم گوٚژھ نا آسُن، یہِ توفیق چھُنہٕ آسان۔ اور توبہٕ کرُن تہِ چھُنہٕ آسان۔ آسان چھُ، رۄبا مےٚ کر معاف، بہٕ کرٕ نہٕ یہِ گۄناہ۔ آسان چھُنہ یہِ أکِس سیکنڈس منٛز، اتھ چھُنہٕ بنڈارٕ کرُن، اتھ چھِنہٕ تہرِ ترٛاونہِ سڑکہِ پٮ۪ٹھ۔ اتھ چھُ پننِس مٲلکس ژوٗرِ ژوٗرِ، اللہ، مےٚ چھِ بٔڑۍ بٔڑۍ گۄناہ، مگر ژٕ چھُکھ بوٚڑ رحمان تہٕ رحیٖم، مغفرت کرن وول۔ تِتھ کٔنۍ بنٲیی زن آسہِ امے ساتہٕ ماجہِ زامُت۔ مگر یہِ گوٚژھ نا توفیٖق۔ ییٚلہِ آسان تہِ آسہِ ہا، 35 ؤہرۍ تقریٖباً مِلیو توفیٖق یوٗسُف سٕنٛدٮ۪ن باین توبہٕ کرنُک، 35 ؤہرۍ۔ ییٚلہِ تِمو یوٗسُف ترٛوو چاہس منٛز، کانٛہہ دَپہِ پگاہ، بہٕ حظ ترٛاوٕ حرام رِلیشن پگاہ، بہٕ حظ ترٛاوٕ پرٕ نٮ۪ماز پگاہ، بہٕ حظ ترٛاوٕ سگریٹ پگاہ، بہٕ حظ ترٛاوٕ ژوٗر پگاہ، یہِ چھا سہلٕے پگاہ؟ دپان نام، أمۍ ووٚن بہٕ پرٕ پگاہ نٮ۪ماز۔ اللہ تعالیٰ ووٚن قیامتس تہِ پگاہ، ولتنظر نفس ما قدمت لغد۔ پگاہ چھُ اصلی قیامت۔ اور ییٚمہِ ساتہٕ ژٕ مرکھ یا بہٕ، مولوی صٲب چھُ وُہو کڑان اَسہِ، وُہو چھُنہٕ یہِ۔ ییٚمہِ ساتہٕ بہٕ تہٕ ژٕ دُنیا ترٛاوو، یِہے گٔے قیامت۔ ژٕ چھُکھا آسمان پھٕٹنس پیاران؟ سُہ زمان، سُہ وقت تہِ واتہِ۔ ییٚمہِ ساتہٕ سمندرن زالہِ اللہ تعالیٰ۔ آز چھِ أسۍ پران ہائیڈروجن۔ وَإِذَا الْبِحَارُ، أکِس جایہِ چھُ سُجِّرَتْ، زالٮ۪کھ، أکِس جایہِ چھُ فُجِّرَتْ، اکھ قرات چھِ فُجِّرَتْ تہِ۔ یہِ سمندر بنہِ اکوے۔ اتھ چھِ ونان اوشنگرافی أسۍ۔ یہِ مِلہِ نہٕ تۄہہِ اوشنگرافی منٛز کینٛہہ، ماڈرن اوشنگرافی منٛز۔ میانیو ٹاٹھیو، یہِ اوشنگرافی قرآنن ووٚن۔ آز بوٗزِو تُہۍ یہِ تہِ۔ آز چھُ دۄن سمندرن درمیان پردٕ۔ یہِ چھُ اوشنگرافی ونان۔ اور یہِ سمندر چھِ ہاوان تہِ۔ یہِ چھِ پتہ اکھ سارنٕے۔ مگر ییٚمہِ نِش چھِ اکثر بے خبر ساینس دان تہِ۔ اکھ وقت واتہِ، وَإِذَا الْبِحَارُ فُجِّرَتْ، یہِ پردٕ تُلہِ اللہ تعالیٰ تھوٚد۔ نُنہٕ سمندر مِلہِ ہُتھ سمندرس سۭتۍ، اتہِ بنہِ اکوے سمندر۔ سٲرسٕے گژھِ آب و آب۔ یہِ چھُ قرآن مجید ونان حض۔ أسۍ یِمو واپس حض۔ حضرت ابراہیم ونان، پروردگارا، یہِ بسووُے مےٚ یہِ پنُن عیال کتہِ؟ وادی ذی زرع چھُ، حدیث مبارکس منٛز چھُ آمُت، اتہِ اوس صرف آب تہِ مازٕے یوت بس۔ ماز چھِ نعمت تہِ حض، حلال ماز۔ کمہِ موٗجوٗب بسووُم؟ لِیُقیٖمُوا الصَّلَاةَ، سبحان اللہ، تاکہِ تِم پرن یتھ وطنس منٛز نماز۔ گوٚو وطنس چھےٚ شوٗب تہِ لوٗب۔ تعلیٖمی ادارن ہٮ۪تھ ییٚلہِ سٲنۍ ٹیٖچر تہِ بچہِ آسن نماز گُزار۔ کانٛہہ دَپہِ، بہٕ حض چھُسے کھۄفتنس سارے نماز پران۔ أمِس دَپو، what is the problem? تیٚلہِ کیٛاہ؟ مےٚ حض کوٚر یہِ سورُے۔ اکھ گوٚو کُنہِ ساتہٕ گژھِ اشد مجد۔ أمِس دوٚپ، what is the problem? Problem, یہِ چھُ اورٕ وَنان، مےٚ حض اوس ٹیوٗشن، اَتھ کوٚر مےٚ کُنُے ٹیوٗشن۔ یُتھ ٹیوٗشن چھُنہٕ ٹیوٗشن، یُتھ ٹیوٗشن چھُ ٹینشن۔ اَمہِ آیہِ ٹیوٗشن چھُ حرام۔ یہِ چھُ فتوا دِوان ممبرس پٮ۪ٹھ بہٕ۔ ییٚمِس نٮ۪ماز ژۄنوَے وقت گژھن ضایع ٹیوٗشن ناوس پٮ۪ٹھ۔ حالانکہ واریاہن جایَن چھُ انتظام تہِ آسان، بہٕ دَپہٕ نہٕ۔ ییٚتٮ۪ن چلن یِم بہان اور یِم ہیت، مگر کیٛاہ جواب دِکھ ژٕ پننِس مٲلِکس، ییٚمہِ ساتہٕ ژٕ وَنکھ تٔمِس، بہٕ اوسُے ٹیوٗشن؟ چلہِ حض؟ لنچس گٔے 40 منٹ لنچ کرنس۔ گٔے نا 40 منٹ حض؟ نمازِ لگان 10 منٹ۔ کُنہِ ساتہٕ پَر ژٕ زٕ زٕ وقت تہِ، کانٛہہ پرواے اوس نہٕ، کُنہِ ساتہٕ نارملی تہِ۔ کانٛہہ بہانہٕ چھُنہٕ نمازِ۔ رۄبا، یِم تھٲیی مےٚ ییٚتہِ۔ کَمہِ موٗجوٗب حض؟ لِیُقیٖمُوا الصَّلَاةَ۔ بیٚیہِ کھینچہِ تہٕ، کَتھ کٔرِو حض غور میانیو ٹاٹھیو، بیٚیہِ کھینچہِ تہٕ لُکن منٛز، بلاغت وٕچھِو تُہۍ، لُکن منٛز تِہِنٛدۍ دِل۔ قرآن چھُ وَنان لُکن منٛز، اکھ گوٚو لُکھ، بیٛاکھ گوٚو منٛز، مِنَ الناس۔ کٲشِر پٲٹھۍ سمجھاو بہٕ، زمیٖندار پٲٹھۍ۔ اگر ابراہیم علیہ السلام وَنہِ ہا، پروردگارا، لُکھ کھیٖنچُکھ اَتھ کُن، تیٚلہِ گژھِ ہا پرابلم حض۔ مگر اللہ تعالیٰ ہن کوٚر دعا قبوٗل، لُکن منٛز۔ گوٚو سٲری واتن نہٕ کینٛہہ پرٛٮ۪تھ ؤری۔ رۄبا، ووٚننس، ژٕ کر اعلان یتھ وطنس منٛز حجُک۔ رِوایتن منٛز چھُ آمُت، رۄبا، بہٕ چھُس عراقس منٛز، بابلس منٛز، شام تہِ چھِ وٲتمٕتۍ، فلسطیٖن تہِ چھِ وٲتمٕتۍ۔ لُکھ کِتھ کٔنۍ بوزن میون؟ آز چھَنہ وۄنۍ ٹیکنالوجی حض، یہِ گوٚو میریکل، معجزٕ۔ دوٚپمَس، چٲنۍ کٲم گٔے آلو، میون کٲم گوٚو واتناوُن۔ حالانکہ قرآن مجیدن کوٚر لفظ استعمال ضامر، زادٕ سۭتۍ۔ اکھ گٔے اوٗنٹ تہِ اوٗنٹنہِ، جمل وغیرہ۔ اوٗنٹس چھِ لگ بگ 400 لفظ عربی زبانہِ منٛز، یہِ چھِ ییٖژاہ عظیٖم زبان۔ قرآنس منٛز چھُ 12 ناو آمٕتۍ اوٗنٹس۔ کٔژ حض؟ ہٮ۪س تھاو حض مےٚ کُن۔ 12ن منٛز چھُ اکھ ناو ضامر۔ ضامر چھِ ونان تٔمِس اوٗنٹنی، ییٚمِس أڑجے آز روزان آسہٕ۔ کٲشِر پٲٹھۍ نٮ۪تہٕ سوٚت اوٗنٹِنۍ۔ ییٚلہِ عراق پٮ۪ٹھ ٲس یِوان، بصرہ پٮ۪ٹھ ٲس یِوان، کوفہ پٮ۪ٹھ ٲس یِوان، کعبس واتان واتان اوس أمِس کیٛاہ؟ قرآن مجیدن منٛز یِہوٚے برابر ضامر۔ قرآن ہیٚکہِ جمل تہِ ؤنِتھ۔ اکھ لفظ تہِ بوٗزِو ضروٗر، اکھ ناو ووٚن قرآنن اوٗنٹس ہیٖم۔ پننٮ۪ن بچن، پننٮ۪ن بچین رگر رگر منٛز یہِ زبان برٕنۍ۔ اکھ لفظ ووٚنُن ہیٖم۔ ہیٖم چھِ ونان تٔمِس اوٗنٹس، عرب ٲسۍ ونان تٔمِس ہیٖم، جمل نہٕ حض کینٛہہ۔ کیمل، جمل۔ ہیٖم ٲسۍ ییٚمِس 1 کوینٹل دِہن تریش، تریش لگان ٲس، مگر یہِ اوس بیٚیہِ منٛگان تریش، أمِس ٲس نہٕ تریشی ژلان۔ تریش پتہٕ ٲس بیٚیہِ لگان۔ جہنمیَن خٲطرٕ کوٚرُن لفظ استعمال، شاربون شرب الہیم۔ ییٚلہِ تِم تریشہِ چٮ۪ن، تتہِ چھِ پٲل تہِ پاک، تتہِ گرم آب، مگر تِمن آسہِ نہٕ تریش ژلان کینٛہہ أمِس اوٗنٹ سٕنٛدِ پٲٹھۍ۔ پروردگارا، رب اجعلنی مقیم الصلاۃ، مول کیٛاہ گژھِ آسُن؟ شامس ٲسۍ زِ عیالس تھی ونان، "رب اجعلنی مقیم الصلاۃ"، اکھ بناو مےٚ نماز گزار، دیندار، "ومن ذریتی"، اولاد دِتھم پانٛژھ، شےٚ، ستھ مثلاً، اتھ کرٕ بہٕ کٲشِر اندازس منٛز، بیٚیہِ بنٲوزِکھ یِم تہِ ببس سۭتۍ۔ امیُک معنی گوٚو، اگر نہٕ یِم نماز گزار آسن، فرما بردار تہٕ حیادار آسن، یِم چھِ نعمت ٲسِتھ بٔڑ شہمت۔ یِمنٕے اولادن چھُ اللہ تعالیٰ ایٹامک بم بناوان أمِس مٲلِس خٲطرٕ کُنہِ ساتہٕ، کُنہِ ساتہٕ حظ۔ مگر أمۍ سٕے یوت چھُنہٕ خطا، یہِ چھُ ببس تہِ کُنہِ ساتہٕ خطا۔ ومن ذریتی، ذریت، ربنا وتقبل دعا، وۄنۍ کٔرۍزٮ۪م دعا قبوٗل۔ پتہٕ کیٛاہ چھُ؟ ربنا اغفر لی ولی والدی، مول موج چھُ اَمہِ پتہٕ آمُت، گۄڈٕ چھِ آمٕتۍ لۄکٕٹۍ حظ۔ ییٚلہِ ذُریت آسہِ نا نیک، مول موج تہِ آسہِ نیک، أمِس چھُنا مول موج بنُن۔ ییٚلہِ کوٗر آسہِ حیادار، انشاءاللہ موج تہِ آسہِ حیادار۔ اور ییٚلہِ موج تہِ آسہِ حیادار، تٔمِس زیُن تہِ حیادار۔ اَجہِ ماجہِ چھِ پیاران، امام بخاری گوٚو زیُن اور امام ابن القیم گوٚو زیُن۔ تِم کتہِ حظ یِن پھُٹمُٹ اَتہِ؟ تتہِ گژھن نا آسٕنۍ امام بخاری سٕنٛز ماجہِ تہِ۔ واللہ، اکہِ دۄہ چھُس بہٕ ژھرٛٹہٕ ژھرٛٹہٕ کران، امام بخاری سُنٛد ماجہِ ہُنٛد ناو گوٚژھ مےٚ لگُن پتہ۔ ژھرٛٹہٕ ژھرٛٹہٕ۔ اکھ گٔے تحقیٖق، بیٛاکھ گوٚو ژھرٛٹہٕ ژھرٛٹہٕ۔ کُنہِ جایہِ گوٚژھ مےٚ امام بخاری سُنٛد ناو ہیوٚن۔ کیٛاہ؟ یہِ حظ کیٛاہ چھِ اَتھ وَنان؟ ناو مِلُن۔ ییٖژاہ مُخلص، ییٖژاہ شریٖف، ییٖژاہ سادٕ تہِ مُربی چھِ ٲسمٕژ، أمۍ سُنٛد ناوٕے چھُنہٕ کُنہِ جایہِ۔ ناو چھُ گُمنام، مگر تِژھ چھےٚ موج ییٚمِس سورُے دُنیا چھُ زانان، امام بخاری سٕنٛز موج۔ 16 وٕہٕرۍ ییٚلہِ امام بخاری آو بخاری شریٖف ہٮ۪تھ، بخاری وَنُن چھُ سہل، موج ٲس بیڈَس پٮ۪ٹھ تَمہِ وقتہٕ، دَپان، "اما، 16 وٕہٕرۍ، یہِ دیُتُے مےٚ چانہِ خٲطرٕ، یہِ اوٚن مےٚ چانہِ خٲطرٕ بوٚڑ گفٹ۔ یِمے گژھن سٲنۍ لال آسٕنۍ۔" یاد حظ تھٲیزیو، اَکہِ طرفہٕ گژھِ ڈاکٹر آسُن، بہتریٖن ڈاکٹر، بہتریٖن انجینئر، بیٚکہِ طرفہٕ گژھِ امام بخاری شریٖفُک مٲہِر تہِ آسُن۔ اَکٕے مثال، أتھۍ پٮ۪ٹھ کَرٕ بہٕ اینڈ۔ الحمدللہ، تِم لال چھِ وٕنکیٚس تہِ، وٕنکیٚس تہِ۔ اوترٕ کینٛہہ دۄہ گٔے پاکِستانَس منٛز أکِس جایہِ، سٹوٗڈنٛٹ کھوٚت سلیب پٮ۪ٹھ، تۭر ٲسٕس، دوٚپُن، "اَتہِ ما گژھِ مےٚ کھوٚتُکھ دۄن ترٛٮ۪ن نفرن تھی۔" سلیب پٮ۪ٹھ چھُ، سلیب پٮ۪ٹھ چھِنہ آسان حظ یہِ، کیٛاہ چھِ اَتھ وَنان، ٹینکی آبہٕ خٲطرٕ، ٹینکی بنووُن ڈوٚکھ، شانہٕ گُنٛد تہِ نہٕ کِہیٖنۍ۔ کینٛہہ دۄہ گٔے، یہِ چھِ انٹرنیشنل خبر حظ، پیغام ٹی وی یَن تہِ ہوو یہِ۔ لا یحصل العلم براحة الجسد، علم چھُنہٕ مِلان آرامو سۭتۍ۔ علم چھُنہٕ مِلان آرامس سۭتۍ۔ علم چھُ مِلان کُنہِ ساتہٕ چھِ ژےٚ أڑسٕے گٲنٛٹن شۄنٛگُن۔ پھُٹمُت چھا؟ ڈاکٹر بنُن چھُ آسان، انجینئر بنُن چھُ آسان، مولوی صٲب بنُن تہِ چھُ ساروی کھۄتہٕ آسان، ساروی کھۄتہٕ۔ مگر مثٲلی ڈاکٹر بنُن چھُ مسلہٕ۔ یتھ چھِ قومس مثٲلی دِنٕچ ضروٗرت۔ پروردگار آسہِ کر زیادٕ زیادٕ عطا۔ ٲخری کلام۔ یہِ کھوٚت کتھ پٮ۪ٹھ؟ سلیب پٮ۪ٹھ۔ 5 رٮ۪تن کٔر أمۍ بلوغ المرام، 1500 حدیث مبارک چھِ۔ 5 رٮ۪تن کٔر أمۍ تۭرِ منٛز، أمۍ سٹوٗڈنٛٹ ایم فل تہِ چھُ کران، ایم فل۔ 5 رٮ۪تن کٔر أمۍ بلوغ المرام یاد، ٹِپ آف ٹنٛگ حظ، یِتھ کٔنۍ امام ابن حجرن لیٚچھمٕژ چھِ۔ وٕنکیٚس تہِ چھُ الحمدللہ حافظ بخاری۔ اَکہِ طرفہٕ چھُ ایم فل تہِ کران عصری تعلیٖم منٛز، پی ایچ ڈی تہِ کران اور ایم بی بی ایس تہِ، ایم ڈی تہِ۔ بیٚکہِ طرفہٕ چھُ آسان حافظ مشکات تہِ۔ اللہ تعالیٰ ہس منٛگو دعا، پروردگارا، یِہوٚے بیلنس کر اَسہِ عطا، یِہوٚے کوالٹی کر اَسہِ عطا، اَسہِ دِ أکِس بیٚکِس پلزنُک توفیٖق۔ مےٚ اوس اِرادٕ کوٚرمُت یہِ کرٕ بہٕ أکِس جمعہس منٛز، مگر وۄنۍ چھُ تمہیٖدٕے چلان حظ۔ یہِ کرو، اَتھ دِمو بیٛاکھ تہِ انشاءاللہ، أمِس چھِ ضروٗرت اَسہِ واریاہ۔ اللہ تعالیٰ ہس منٛگو دعا، پروردگارا، اَسہِ کر وطنُک حقیٖقی محبت عطا، وطنُک دفاع کرنُک توفیٖق۔ وطن ووٚن نا مےٚ گۄڈٕنیتھٕے، یہِ مہجوٗر نگر مثلاً، نٔڈۍ پوٗر، یہِ چھُ وطن حظ۔ مثلاً سمجھن موٗجوٗب ووٚن مےٚ، شہر گام یہِ چھُ وطن۔ اَتھ چھِ اصلٲحی ضروٗرت، محنتٕچ ضروٗرت، رٕژن کوالٹی دار کمیٹین ہٕنٛز ضروٗرت۔ ژھرے صدر چھِنہٕ بنٕنۍ، ژھرے کمیٹی، پتہٕ صرف میٖٹِنٛگ ژھرے۔ اَتھ محلس منٛز چھُ وٕچھُن، اَتھ منٛز ما 40 ایبو گٔمٕتۍ بچہِ، کورِ۔ بٮ۪مار گژھِ نہٕ توٚتام ٹھیٖک، یوٚتام نہٕ بٮ۪مارِ ہٕنٛز علت یی وٕچھنہٕ۔ أسۍ چھِ تِہرِس وٕچھان، گۄڈٕ چھِنہٕ وٕچھٲنی۔ گۄڈٕ چھُ لیٹ میریج، یہِ چھُ اہم چیٖز۔ لیٹ میریج محلس منٛز ما چھُ لیٹ میریج گژھان؟ شراب ما چٮ۪وان کانٛہہ بچہِ؟ رُسوا چھُنہٕ یہِ کرُن گۄڈے۔ أمِس بچس چھُ پنُن گوٚبُر زٲنِتھ لۄلہٕ مت لاے کرٕنۍ گۄڈٕنٮ۪تھ۔ گوٚبرا، یہِ چھُ یِتھ کٔنۍ۔ کانٛہہ کوٗر نعوذ شکایت چھِ یِوان أمِس، یِہوٚے گوٚو کمیٹی۔ محلس منٛز ما چھِ کٲنٛسہِ بِچارس زٔنی یٲژ چھِ اَتہِ، أمِس چھُنہٕ کٕہٕنۍ مرد، شےٚ شےٚ بچہِ چھِ أمِس گرس منٛز، خبر أمِس چھا دان دزان، سٹوپ دزان کِنہٕ نہ؟ اللہ تعالیٰ ہس منٛگو دعا، پروردگارا، اَسہِ بنا پریکٹیکل مسلمان، اَسہِ دِ پنُن دینِ رحمت اسلام سمجھنُک توفیق، أکِس بیٚکِس پلزنُک توفیق۔ یتھ جماعتس منٛز ییٚمِس تہِ رُت حاجت آسہِ، اللہ تٔمِس کٔرۍزِ روا۔ رُت سوال آسہِ، تٔمِس کٔرۍزِ اجابت۔ ستم آسہِ کٲنٛسہِ، نیاے آسہِ کٲنٛسہِ، اے گرٛاین تہِ ترٛاین زانن والہِ، تٔمۍ سُنٛد سُہ ستم کر دوٗر، تٔمۍ سٕنٛز سُہ پرابلم کر ٹھیٖک۔ پروردگارا، اَسہِ ہاو پننٮ۪ن بچن ہُنٛد بہار، تِمن ہاو بڑٮ۪ن ہُنٛد بہار۔ مسلمانن بناو پانہٕ ؤنۍ نم تہِ ماز۔ فلسطینس کر رٲچھ، مسجد اقصیٰ کرُن مسلمانن واپس۔ مسلمانن ہُنٛد دشمن یہِ کرُن ناکام، انسانیتُک دشمن یہِ کرُن ناکام۔ وآخر دعوانا الحمد للہ رب العالمین۔